ٹاٹھیو بچو، السلام علیکم۔ آز پرو أسۍ ٲٹھمہِ جمٲژ ہُنٛد کٲشرُک سبق، مخدوٗم صٲب۔ اعتراف، تصوف، شریعت، لوٚب روزُن، تیٖر اندٲزی تہٕ لوٗر روزُن۔ حضرت شیخ حمزہ مخدوٗم رحمتہ اللہ چھِ کٔشیٖرِ ہٕنٛدۍ پایہِ بٔڑۍ ولی اللہ۔ تِمن چھِ محبوب العالم تہٕ سلطان العارفین تہِ ونان۔ زیادٕ پہن چھِ مخدوٗم صٲب ناوے یاد یِوان کرنہٕ۔ تِم چھِ 900 ہجری منٛز زٲنہٕ گیٖر علاقہٕ کِس تُجر گامس منٛز زامٕتۍ۔ بابہٕ صٲبس اوسُکھ ناو عثمان رینا تہٕ ماجہِ مریم۔ مٲلۍ ماجہِ اوسُکھ حمزہ ناو کوٚرمُت۔ یِہنٛدِ خاندان منٛز چھِ پتہٕ وتہٕ ناماوار سپہ سالار، حٲکِم، عٲلِم تہٕ عٲبِد ؤتھمٕتۍ۔ مخدوٗم صٲب ٲسۍ لۄکچارٕ پٮ۪ٹھَے خۄش کلام تہٕ پٔزیٲرۍ۔ آوارٕ شُرٮ۪ن نِش ٲسۍ لوٚب روزان۔ لوٚب روزُن گوٚو دوٗر ٲسۍ روزان۔ خاموشی تہٕ تنہٲیی ٲسۍ پسنٛد کران۔ گِنٛدنَس درٛۄکنَس ٲسۍ نہٕ زیادٕ لٲرۍ۔ لٲرۍ آسُن گوٚو تِم ٲسۍ نہٕ زیادٕ گِنٛدان کینٛہہ تہِ۔ دَپان تیٖر اندٲزی تہٕ گُرۍ سوارِ ہُنٛد اوسُکھ لۄکٹہِ پانہٕ پٮ۪ٹھَے شوق۔ کم زیادٕ عربی تعلیٖم آیہِ گرسٕے منٛز پرناونہٕ۔ اَتھ زمانس منٛز ٲسۍ سرینگرس منٛز مشہوٗر زٕ خانقاہ۔ اکھ اوس سلطان حسن شاہن شیخ الاسلام بابا اسماعیل کبروی سٕنٛدِ ناوٕ تعمیٖر کرنومُت۔ اَتھ ٲسۍ خانقاہِ بابا اسماعیل کبروی ونان۔ یہِ اوس پۄکھرِ بل ہیوٚر وٲرِث خانس نِش، چاہس نِش۔ خانقاہ اوس اَکہِ مذہبی درسگاہ کِنۍ تہِ استعمال سپدان۔ حضرت مخدوٗم صٲب آے لوکہِ پانے، گوٚو لۄکچارسٕے، اَتھ خانقاہس منٛز دٲخل کرنہٕ۔ اَمہِ کِس درسگاہس منٛز پوٚر تِمو أکِس ؤرِیَس قرآنِ مجیٖد۔ فتح اللہ خان اوسُکھ وۄستاد، یِم یِمَن پرناوان ٲسۍ۔ اَمہِ پتہٕ آیہِ حضرت مخدوٗم رحمتہ اللہ شمس چکنِس خانقاہس منٛز دٲخل کرنہٕ۔ شمس چک سُنٛد خانقاہ اوس سرینگرٕ جامع مسجد ہٕنٛدِس شمال مشرق اَندٕ کِس احاطس منٛز۔ شمس چک اوس بابا اسماعیل کبروی سٕنٛدِ عنایتہٕ سلطان حسن شاہ سُنٛد وزیٖر بنیومُت۔ بابا اسماعیل سٕنٛزِ مرضی مُطٲبِق کوٚر شمس چکن خانقاہ تعمیٖر۔ کٔشیٖرِ منٛز اوس یہِ پننہِ قٕسمُک گۄڈٕنیُک خانقاہ، یَتھ منٛز تھدِ پایُک درسگاہ اوس۔ اَتھ اوس دارالشفا ناو۔ اسلامٕچ تھٔز تعلیٖم حٲصِل کرنُک اوس اَتہِ سٮ۪ٹھاہ رُت انتظام۔ اَتہِ اوس اکھ عٲلی شان کُتُب خانہٕ تہِ۔ خانقاہس منٛز ٲسۍ طٲلبہِ علمن تہٕ عٲلمن ہٕنٛدِ روزنہٕ خٲطرٕ بیوٚن بیوٚن کُٹھۍ، بیوٚن بیوٚن گوٚو الگ الگ۔ اَتھ خانقاہس منٛز کٔر حضرت مخدوٗم صٲبن 20 ؤرین تھٔز تعلیٖم حٲصِل۔ اَتہِ پوٚر تِمو قرآن، تفسیٖر، حدیث، منطق، فقہ، تصوف، اوراد، ذِکر تہٕ اخلاق۔ اَتھ درسگاہس منٛز ٲسۍ پننہِ وقتٕکۍ مشہوٗر عٲلِم تہٕ عٲبِد وۄستاد آخوٗن مُلا درویش تہٕ آخوٗن مُلا لطف اللہ پرناوان۔ تعلیٖم مُکمل کٔرِتھ کوٚر حضرت مخدوٗم صٲبن کلاش پوٗرِس نکھے أکِس جایہِ قیام۔ اَتھ جایہِ چھِ مخدوٗم منڈو ونان۔ خۄدا تعالیٰ ہن اوس مخدوٗم صٲبس سٮ۪ٹھاہ تیز یاد ووتُر عطا کوٚرمُت۔ یاد ووتُر گوٚو، تٔمِس اوس واریاہ پرٛٮ۪تھ کینٛہہ تیز یاد روزان۔ یاد تھاونٕچ صلٲحیت ٲسٕس۔ شمس چکنِس خانقاہس منٛز دٲخل سپدن وِزِ ٲسۍ تِم واریاہ لۄکٕٹۍ۔ اَوٕ مۄکھٕ آیہِ تِم تتھ کُٹھِس منٛز تھاونہٕ، یتھ منٛز برٛونٛہے اکھ بُزرگ روزان اوس۔ یہِ بُزرگ اوس پرٛٮ۪تھ رٲژ سورہ کہف تھدِ تھدِ پران۔ کینٛہہ دۄہ گٔژھِتھ ووٚنُس حضرت مخدوٗم صٲبن زِ تِہُنٛد تھدِ تھدِ پرنہٕ سۭتۍ گوٚو مےٚ تہِ یہِ سورہ شریٖف یاد۔ بُزرگ گوٚو حٲران زِ ییٖژ کالہٕ پٮ۪ٹھ چھُس بہٕ یہِ سورہ شریٖف یاد کرنٕچ کوٗشِش کران، مگر یادٕے چھُم نہٕ گژھان۔ ییٚمِس شُرِس روٗد بوزان بوزانٕے ژٮ۪تَس۔ یاد روٗدُس۔ حضرت مخدوٗم صٲب ٲسۍ دۄہس راتس خۄدا تعالیٰ سٕنٛدِس عبادتس منٛز آوٕرۍ روزان۔ واریاہو تذکرٕ نگارو چھُ پیغمبرن تہٕ اولیاہن سۭتۍ مخدوٗم صٲبنٮ۪ن روحٲنی مُلاقاتن ہُنٛد ذِکر کوٚرمُت۔ تِمن اوس علمس تہٕ گاٹہٕ جارس منٛز تہِ کمال تہٕ روحٲنی تھزر تہِ حٲصِل۔ تِہنٛزٕ واریاہ کرامٲژ چھِ مشہوٗر۔ تِم ٲسۍ شریعتٕکۍ پابند روٗزِتھ معرفتٕکۍ طلبگار، توہم پرستی ہٕنٛدۍ مُخٲلِف۔ پرٛٮ۪تھ کٲنٛسہِ ٲسۍ خۄداوندِ کریٖم سٕنٛز عبادت کرنس سۭتۍ سۭتۍ دُنیٲوی طور رٕژن کامٮ۪ن ہُنٛد تلقیٖن کران۔ نیک عملن پٮ۪ٹھ ٲسۍ زور دِوان۔ مسجد تہٕ سرٛانہٕ کُٹھۍ، سرٛانہٕ کُٹھۍ گٔے باتھ روٗم، ٲسۍ تعمیٖر کرناوان۔ کٲنٛسہِ مخلوٗقس آزار واتناونس ٲسۍ بیزار۔ فرماوان ٲسۍ زِ خۄدا تعالیٰ سٕنٛدِس قہرس گژھِ کھوژُن تہٕ تس سٕنٛدِس رحمتس گژھِ وۄمیدوار روزُن۔ حلال رِزق گژھِ کھیوٚن، دُنیاہس تہٕ دولتس گژھِ نہٕ لول برُن۔ خۄدا تعالیٰ سٕنٛز عبادت کٔرِتھ گژھِ تس سٕنٛزن نعمژن ہُنٛد شُکر گُزار روزُن۔ وقتٕکۍ ناماوار عٲلِم تہٕ مشٲیِخ ٲسۍ تِہنٛدٮ۪ن ژاٹن تہٕ خدمت گُزارن منٛز شٲمِل۔ تِمن کٔرٕکھ تربیت، ییٚمہِ سۭتۍ تِم روحٲنی تھزر حٲصِل سپُد۔ یِمن منٛز چھِ حضرت بابا داوٗد خٲکی، میٖر حیدر تُلمُلی، شیخ احمد ژوگلی، خواجہ اسحاق قٲری تہٕ شیخ نوروز ریشی بیترِ شٲمِل۔ یِم شیخ احمد ژوگلی چھِ، تِم چھِ ییٚتی ہندوارِ، ژوگلہِ چھِ تِہنٛز زیارت، شیخ صٲبٕنۍ زیارت وَنان تَس۔ پٹھان گورنر عطا محمد خانن کوٚر حضرت سلطان عارفین مخدوٗم صٲب تہٕ شیخ العالم حضرت نوٗر الدیٖن ریشی صٲبنِس مُشترکہٕ، مُشترکہٕ گوٚو یِکوَٹہٕ، ناوس پٮ۪ٹھ اکھ سِکہٕ جٲری، اکھ پونٛسہٕ جٲری، یِمن ؤلی اللہن ہٕنٛدِس ناوس پٮ۪ٹھ سِکہٕ جٲری کرٕنۍ چھِ وۄپر حُکمرانن ہٕنٛدۍ دٔسۍ یِہنٛدِ عظمتُک اعتراف۔ حضرت مخدوٗم صٲبن نیوٗ 24 صفر 984 ہجری منٛز ییٚمہِ دُنیا تشریٖف۔ وفات سپدٕتۍ تِم آیہِ کوہ نارانس پٮ۪ٹھ تتھ جایہِ نکھے آسوٗد کرنہٕ، ییٚتہِ واریاہس کالس تِم عبادت کران ٲسۍ۔ یِہُنٛد درسگاہ چھُ فٲض تہٕ برکتُک مرکز۔ اتھ زیارتس پٮ۪ٹھ چھِ ہمیشہِ لوٗکن ہٕنٛز رٔج آسان۔ رٔج گوٚو رش چھُ آسان اتہِ واریاہ۔ پرٛٮ۪تھ ؤری چھُ یہِ 26مہِ صفرٕ یِہُنٛد دۄہ مناونہٕ یِوان تہٕ چھُ اتہِ وۄرُس لگان، مٲلہٕ لگان۔ بچو، پگاہ کرو أسۍ اَمِکۍ سوال۔